أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم گوره تھوڑ بھی دور دور بنیا وتی تو شاب باش وتی تو کی جی ول چسی دی ا وتی گوره تی تو تی پگ برونٹ پانس فرسٹ ول بن پاتکن کی جی ول بن چاٹ تری نمبر یو بن بورس کو مبری اس چ از سبجیکٹ انگلش ڈیٹ 1st اف جولائی 2020 ویڈنسڈے ہا کلاس فرسٹ اینڈ کی جی ٹاپک چ از دی سمپل سینٹنسز لۄکٕٹۍ لۄکٕٹۍ سینٹینس یِم اَسہِ عام طور یاد چھِ آسان یِمے تھوو مےٚ یَتنَس بَنٲومٕتۍ یِہٕنٛز بَنوو مےٚ یَتنَس شیپ تہِ تہٕ لۄکٕٹۍ لۄکٕٹۍ سینٹینس لۄکٕٹۍ لۄکٕٹۍ نِکۍ نِکۍ سینٹینس یِم اَسہِ چھِ تِمے بَنٲے اَسہِ تاکہِ تۄہہِ روزَن یِم یاد. گۄڈنیُکُے سینٹینس اکھ چھُ اَسہِ اے فُٹ یعنی کھۄرَس چھِ وَنان نہ پیر اے فُٹ اے کرٛیپٕس کرٛیپٕس تہِ آسہِ تۄہہِ پَتہٕ ہے دَچھَن چھِ وَنان یا انگوٗر ؤنۍ تو ترٛیِم چھِ اَسہِ اے ہینڈ یعنی اَتھَس چھِ وَنان ہہ ٹھیٖک چھا نہ اے ہینڈ این اِنک پاٹ این اِنک پاٹ یعنی اِنک پاٹ چھِ وَنان دوات میٖل دوات یعنی آز چھِ آسان کَم برونٛٹھ آسہٕ آسان میٖل دوات تِمَن منٛز ٲسۍ میٖل ترٛاوان پَتہٕ ٲسۍ لیکھان مَشِک تہِ ٲسۍ لیکھان ہہ بیٚیہِ ٲسۍ پیج تہِ لیکھان تۄہہِ آوا سَمٕجھ آز چھِ یِم لیڈ پٮ۪نسَل استعمال کَران برونٛٹھ ٲسۍ کَران قلم استعمال تۄہہِ آوا سَمٕجھ تہٕ این اِنک پاٹ یعنی دوات چھِ آسان پوٗنٛژِم گوٚو جگ اے جگ یعنی جگ تُہۍ چھِ پَتہٕ ہے گَرَس ہر أکِس گَرَس منٛز چھِ آسان جگ یَتھ منٛز أسۍ ترٛیش ویش دۄد وۄد وغیرہ تھاوان چھِ اے جگ اے کایٹ کایٹ بَنے گٔے پَتنٛگ تُہۍ وٕچھ مےٚ اَتھ چھا پَنٛداو آسان پٮ۪ٹھ کِنۍ کہِ تھوٚو اَسہِ یَتھ پٮ۪ٹھ کِنۍ پَنٛداو پَتہٕ ترٛاوان ہیوٚر لَگاوان تۄہہِ آوا سَمٕجھ اے کایٹ یُس تۄہہِ پَتہٕ اے لیمپ لیمپ چھُ تۄہہِ پَتہٕ ہے آسان آلرٔڈی چھِ آسان ہر أکِس کَمرَس منٛز لیمپ اے لیمپ ٹھیٖک چھا نہ یِتھَے کٔنۍ کوٚر کَرو أسۍ اَتھ تعلیٖم پٔرِو تُہۍ اے فُٹ اے گرٛیپٕس اے ہینڈ این اِنک پاٹ اے جگ اے کایٹ اے لیمپ اے فُٹ اے گرٛیپٕس اے ہینڈ این اِنک پاٹ اے جگ اے کایٹ اے لیمپ اے فُٹ اے گرٛیپٕس اے ہینڈ این اِنک پاٹ اے جگ اے کایٹ اے لیمپ شاباش a foot a grapes a hand an ink pot a jug a kite a lamp theek hai na a foot a grapes a hand an ink pot a jug a kite a lamp theek hai na go to yaad de par fir bhi to ek ek karke aap utho taleem karo isko to yaad te gas tai to be kariyo kaam nam shakal te hikyo te بَنٲیِتھ یۄس اَسہِ یہِ شکٕل تَتہِ سُہ ہیٚکہِ شکٕل تہِ بَنٲیِتھ مطلب یہِ چھُ فُٹ یہِ چھِ اَسہِ کھۄر پَتہٕ ہے گرٛیپٕس چھِ دَچھ ہینڈ یِتھَے پٲٹھۍ چھِ اِنک پاٹ جگ کایٹ لیمپ ٹھیٖک چھا تہٕ باقٕے پَکو أسۍ اَمہِ برونٛہہ کُن پَگاہ تۄہہِ آوا سَمٕجھ تہٕ یہِ کٔرِو تُہۍ کٲم یہِ کٔرِو تُہۍ یاد بیٚیہِ کٔرِو لیکھِو تہِ تُہۍ یہِ کاپی پٮ۪ٹھ نوٹ بُکٕس پٮ۪ٹھ پٮ۪نسَل کٔرِو تُہۍ تہٕ باقٕے کَرو أسۍ صُبحَس باقٕے وَسلام.